آز اوسُس بہٕ ییٚمہِ سیٖزنٕچ گۄڈٕنِچ وازوان دعوت کھیٚنہِ خٲطرٕ آمُت خواجہ باغ۔ کٔشیٖر چھِ اَکے چیٖز سۭتۍ مشہوٗر، سُہ گوٚو وازوان سۭتۍ۔ سانہِ کٔشیٖرِ منٛز اگر خانٛدرَس منٛز وازوان آسہِ نہٕ کِہیٖنۍ، تیٚلہِ چھُنہٕ سُہ خانٛدر یِوان ماننہٕ کِہیٖنۍ تہِ۔ وازوان کھیٚنُک ییٚلہِ ٹایم چھِ یِوان، پَتہٕ اگر کٲنٛسہِ کۭژاہ تہِ کٲم چھِ اِمپاٹنٹ آسان، سُہ چھُ سُہ کٲم تٔتی ترٛاوان تہٕ وازوان کھیٚنہِ خٲطرٕ چھِ یِوان۔ تی گوٚو مےٚ سۭتۍ تہِ۔ بہٕ تہِ اوسُس أکِس اِمپاٹنٹ کامہِ منٛز تہٕ مےٚ پیوٚو یاد وازوان کھیٚنہِ خٲطرٕ چھِ گژھُن تہٕ مےٚ ترٛٲو سۄ اِمپاٹنٹ کٲم تٔتی تہٕ بہٕ ووتُس وازوان کھیٚنہِ خٲطرٕ۔ وازوانَس منٛز چھِ آسان اَسہِ واریاہ زیادٕ ڈِش کھیٚنہٕ خٲطرٕ۔ گۄڈٕنیتھٕے ییٚلہِ اَسہِ نِش ترٛٲمۍ سجٲوِتھ چھِ واتان، تَتھ منٛز چھِ آسان کۄکُر، کباب، تَبَکھ ناٹہٕ تہٕ باقی باقی چیٖز۔ پَتہٕ چھِ یِوان وازٕ صٲب، یُس وازوانٕچ اکھ اکھ ڈِش چھِ ترٛاوان پَتہٕ ترٛامہِ پٮ۪ٹھ، یَتھ منٛز رِستہٕ، ژامَن، آبہٕ گوش، شیمی، مرژٕوانٛگَن کۄرمہٕ، گۄشتاب، وۄزُل ماز، سفید ماز، اَڑٮ۪ن ہُنٛد چھُنہٕ ناوٕے پَتہ مےٚ۔ یہِ وٕچھِتھ آسیو تۄہہِ تہِ آب آمُت، مگر بہٕ کیٛاہ کَرو، مےٚ مۄکلو پَنُن وازوان کھٮ۪تھ تہٕ بہٕ درٛاس وۄنۍ پانَس گَرٕ کُن۔ وازوان کھٮ۪نَس آو سٮ۪ٹھاہ مَزٕ تہٕ بہرحال بِہِو خۄدایَس حوالہٕ تہٕ بہٕ تہِ نیرو گَرٕ کُن تہٕ بٲیِس کٔرۍزیو لایِک تہٕ فالو ضروٗر۔